ناظریٖن، السلام علیکم۔ ڈاکٹر نجمہ چھَس وَنان حظ تُہٕنٛدِ خٲطرٕ اَنان ییٚمہِ ذہن پاڈکاسٹُک اَکھ بیٛاکھ ویٖڈیو۔ أزکِس ویٖڈیوَس منٛز کَرو أسۍ حظ کَتھ بایپولر ڈِپریشنَس مُتعلِق، یا یَتھ أسۍ وَنان چھِ حظ بایپولر ڈِس آرڈر۔ ڈِپریشن تہٕ آسہِ تۄہہِ وۄنۍ بوٗزمُتُے، تَتھ پٮ۪ٹھ چھِ مےٚ واریاہ ویٖڈیو بَنٲومٕتۍ حظ، واریاہ کینٛہہ ووٚنمُت کہِ ڈِپریشن کیٛاہ گوٚو۔ بیٚیہِ قٕسمُک اَکھ ڈِپریشن چھُ حظ، یَتھ أسۍ وَنان چھِ بایپولر ڈِپریشن۔ بایپولر ڈِپریشنَس منٛز کیٛاہ چھُ گژھان حظ؟ کینٛہہ خاص چیٖز چھِ آسان اَتھ منٛز۔ تہٕ وٕچھِو، ییٚتٮ۪ن چھَس بہٕ یَژھان حظ یہِ وَنُن کہِ اَکثر چھِ أسۍ کیٛاہ چھِ وٕچھان حظ، اگر کانٛہہ نفر چھُ آسان، کانٛہہ شخص چھُ آسان موٗڈی، موٗڈی یعنی کہِ أمِس چھُ کُنہِ وقتہٕ چھُ یہِ آسان حظ اَسان گِنٛدان تہٕ کُنہِ وقتہٕ چھُ بَڑٕ پریشان گژھان، مُشکِل چھُس گژھان، اُداس چھُ کُنہِ وقتہٕ گژھان، مگر پَتہٕ چھُ ٹھیٖک آسان، یا کُنہِ ساتہٕ چھُ شرارت کھسان۔ اَتھ چھِ أسۍ موٗڈ سوِنٛگٕس تہِ وَنان حظ۔ اَکثر چھِ لُکَن منٛز یہِ غلط فہمی آسان کہِ ییٚمِس اِنسانَس منٛز دۄہَس منٛز 10 پھِرِ موٗڈ بدلہِ، تٔمِس منٛز چھُ آسان حظ بایپولر ڈِپریشن۔ سۄ کَتھ چھَنہٕ ہمیشہِ پوٚز آسان کینٛہہ۔ اگر کٲنٛسہِ دۄہَس منٛز 10 موٗڈ چھِ بدلان، یہِ چھُنہٕ ضروٗری کہِ تٔمِس بایپولر ڈِپریشن ہیٚکہِ ٲسِتھ یا بایپولر ڈِس آرڈر ہیٚکہِ ٲسِتھ حظ۔ تَتھ چھِ موٗڈ بدلنَس چھِ حظ باقٕے واریاہ وجہ تہِ آسان حظ۔ ٹراما سۭتۍ چھِ تہِ موٗڈ سوِنٛگ یِوان، تھکاوٹہٕ سۭتۍ چھِ، سٹرٛٮ۪س سۭتۍ چھِ موٗڈ سوِنٛگ یِوان، یا ڈِپریشن آسہِ کٔمِس، تٔمِس تہِ چھِ موٗڈ سوِنٛگ یِوان، یا کٲنٛسہِ منٛز چھُ پٔرسنیلٹی ڈِس آرڈر۔ اَکھ پٔرسنیلٹی چھُ حظ بورڈر لاین پٔرسنیلٹی، نارسِسِسٹِک پٔرسنیلٹی، تَتھ منٛز تہِ چھِ أمِس بالکل موسمٕکۍ پٲٹھۍ چھِ أمِس 10 موٗڈ بدلان حظ۔ أتی چھُ آسان پریشان، أتی چھُ آسان یہِ حظ یہِ شرارت چھُس آسان، تہٕ مگر 5-10 مِنٹ چھِ گژھان تہٕ زَن نہٕ گوٚوُے کینٛہہ۔ تہٕ سُہ گوٚو نہٕ حظ بایپولر ڈِپریشن کینٛہہ۔ بایپولر ڈِپریشن چھِ اَکھ ذہنی تکلیٖف۔ تہٕ اَتھ بایپولر ڈِپریشنَس منٛز کیٛاہ چھُ گژھان کہِ عام طور پے چھُ أمِس اِنسانَس حظ وُمرِ منٛز زیادٕ ٹایمَس ڈِپریشنٕے آسان۔ یہِ چھُ، یِم تہِ ڈِپریشنٕکۍ سِمپٹم چھِ، تِم چھِ أمِس منٛز آسان حظ۔ تہٕ واریاہ پھِرِ چھُ أمِس زِندگی منٛز یہِ ڈِپریشن گژھان۔ وۄنۍ گوٚو بایپولر ڈِپریشنَس تہٕ ڈِپریشنَس منٛز چھِ حظ کینٛہہ زٕ ژور واریاہ بَجہِ فرق چھِ حظ، کیٛازِکہِ یِم چھِ زٕ الگ قٕسمَن ہٕنٛدۍ تکلیٖف۔ ییٚمِس منٛز یہِ بایپولر ڈِپریشن چھُ آسان حظ، تٔمِس چھُ گۄڈٕنیتھٕے پننہِ زِندگی منٛز کانٛہہ تیُتھ اَکھ ایپِسوڈ یِوان، کانٛہہ تیُتھ کانٛہہ دورٕ منٛز چھُ سُہ گُزران، ییٚتٮ۪ن کہِ تٔمۍ سٕنٛدۍ سِمپٹم یِم چھِ آسان حظ، تِم چھِنہٕ ڈِپریشنٕکۍ سِمپٹم آسان کینٛہہ۔ تہٕ تَتھ سٹیٹس چھِ أسۍ وَنان حظ مینیا۔ مینیاہُک مطلب گوٚو حظ کہِ أمِس شخصَس منٛز چھُ حظ، یہِ اَتھ ٹایمَس چھُ یہِ آسان بالکل بدلٕے نفر۔ أمِس چھِ تیٖژاہ اٮ۪نرجی آسان حظ، یہِ چھُنہٕ أکِس جایہِ تہِ ہٮ۪کان بِہِتھ۔ یہِ چھُ حظ گرا أکِس کارَس کُن کَرِ، بیٚیِس کارَس کُن کَرِ، بلکہِ چھُ حظ یہِ زٕ ترٛےٚ کار کَران اَکی ساتہٕ، اِکوَٹَے۔ تہٕ واریاہ پھِرِ چھُنہٕ یہِ ہٮ۪کان أکسٕے کارَس کُن فوکس کٔرِتھ کینٛہہ۔ مطلب، یہِ دِمہٕ بہٕ تۄہہِ حظ مِثال۔ یہِ شخص چھُ کُنہِ وقتہٕ دَپہِ کہِ بہٕ ترٛاوٕ نوکری تہٕ وۄنۍ چلاوٕ بہٕ دُکان، چھُ دُکان کھُلاوان حظ، تہٕ سُہ تہِ چھُ اَڑٕ لیوٚکُے ترٛاوان تٔتتھٕے۔ تہٕ دُکان کھُلاونہٕ پَتہٕ چھُ یہِ وَنان حظ، وۄنۍ کَرٕ بہٕ بدل کانٛہہ کار۔ سُہ کار تہِ چھُ اَڑٕ لیوٚکُے ترٛاوان، چھُ ژوٗرمِس کارَس کُن دوران۔ یعنی کہِ تۄہہِ چھُ یکدم فِکرِ تران حظ کہِ أمِس شخصَس منٛز چھُ یہِ نارمل بِہیوِیَر چھُنہٕ کران حظ کینٛہہ۔ تَمہِ علاوٕ چھُ أمِس حظ شرارت واریاہ کھسان۔ اَتھ شرارتَس منٛز ہیٚکہِ یہِ چیٖز تہس نہس کٔرِتھ۔ یہِ چھُ تیزر واریاہ کران، پننٮ۪ن بٲژَن سۭتۍ چھُ یہِ بَڑٕ تیزر کران حظ، تہٕ تَتھ تیزرَس منٛز ہیٚکہِ یہِ کٲنٛسہِ نۄقصان تہِ واتنٲوِتھ۔ بَچَن سۭتۍ چھُ تیزر کران۔ بیٚیہِ چھَنہٕ حظ أمِس نیٚنٛدٕر بالکل تہِ یِوان کِہیٖنۍ۔ یہِ چھُ راتَس آسان ہُشار، تہٕ یا چھُ ہارڈلی چھِ أمِس 1 یا 2 گٲنٛٹہٕ نیٚنٛدٕر یِوان۔ وۄنۍ وٕچھِو تُہۍ، ڈِپریشنَس منٛز تہِ چھَنہٕ نیٚنٛدٕر یِوان حظ کینٛہہ، مگر فرق وٕچھِو تُہۍ کیٛاہ چھِ۔ ییٚلہِ أکِس اِنسانَس منٛز ڈِپریشن چھُ آسان تہٕ أمِس نیٚنٛدٕر چھَنہٕ یِوان کینٛہہ، دوٚیمہِ دۄہ چھُ یہِ حظ آسان دَپان کہِ نیٚنٛدٕر آیَم نہٕ کینٛہہ، مےٚ چھِ سٮ۪ٹھاہ تھکاوَٹھ۔ تہٕ أمِس چھِ زامنہِ یِوان، یہِ چھُ دَپان، واے، بہٕ شۄنٛگہٕ ہا دۄہَس۔ یہِ چھُ آسان واریاہ تھوٚکمُت حظ۔ تہٕ مگر ییٚمِس یہِ مینیا آسہِ وۄنۍ حظ، تٔمِس چھَنہٕ نیٚنٛدٕر یِوان کِہیٖنۍ نہٕ، ہارڈلی 1 یا 2 گٲنٛٹہٕ چھُ یہِ نیٚنٛدٕر کران۔ مگر تَمہِ پَتہٕ چھُ یہِ شخص وَنان حظ کہِ مےٚ چھَنہٕ نیٚنٛدرِ ہٕنٛز ضوٚرتھٕے، مےٚ چھِ 1 یا 2 گٲنٛٹہٕ نیٚنٛدٕر، یِژٕے چھِ مےٚ کَرٕنۍ۔ یہِ نیٚنٛدٕر کَم یِنہٕ باوجوٗد چھِ أمِس منٛز واریاہ اٮ۪نرجی آسان حظ۔ یہِ چھُ بَڑٕ، یہِ حظ یہِ، أمِس چھُ باسان کہِ بہٕ چھُس بَڑٕ طاقتی نفر۔ تہٕ اِنسان چھُ حٲران گژھان، دَپان چھُ، یہِ شخص نَے چھُنہٕ شۄنٛگٲنی، أمِس منٛز کِتھ کٔنۍ چھُ یوٗتاہ طاقت یِوان، أمِس منٛز کَتہِ چھِ یِوان ییٖژاہ اٮ۪نرجی حظ؟ تہٕ تہِ چھُ گژھان۔ بیٚیہِ چھُ حظ یہِ کران عجیٖب و غریٖب قٕسمٕچ حرکات کرِ، پونٛسہٕ چھُ یہِ حظ تیوٗت خرچاوان، یہِ چھُس نہٕ خیال تہِ روزان کہِ بینکَس منٛز چھا پونٛسہٕ، بَچَن چھا پونٛسہٕ، عیالَس چھا پونٛسہٕ، تہٕ یہِ پونٛسہٕ چھُ حظ یہِ فضوٗل چیٖزَن منٛز خرچاوان، یِم چیٖز نہٕ أمِس ضوٚرَتھ تہِ چھِ آسان کینٛہہ۔ انیٖک شاپِنٛگ کَرِ حظ، یا ٹرٛیوٕل کَرِ، یہِ تہِ پَے آسٮ۪س نہٕ کہِ گَرٕ خرچہٕ چھا کِنہٕ نہ۔ أمۍ سُنٛد عیال چھُ بَڑٕ سفر کَران، کیٛازِکہِ أمۍ سٕنٛز یہِ زَنان چھِ سونٛچان حظ کہِ گَرٕ خرٕچ چھُنہٕ کِہیٖنۍ، گَرِ چھُنہٕ پونٛسہٕ کِہیٖنۍ، بَچَن کیٛاہ دِمہٕ بہٕ؟ تہٕ یِم چیٖز چھِ حظ أمِس شخصَس منٛز گژھان۔ تہٕ واریاہ پھِرِ چھِ ییٚمِس منٛز یہِ مینیا یی حظ، چوٗنٛکہِ یہِ چھُ عجیٖب و غریٖب قٕسمٕچہِ حرکات کران۔ اورُک یورُک چھُ کُنہِ ساتہٕ وَنان تہِ، أمۍ سٕنٛدِس ذہنَس منٛز چھِ آوازٕ گژھان یا کینٛہہ شکلہٕ چھَس یِوان حظ۔ یہِ چھُ بَڑٕ پیرانویِک گژھان، یہِ شک چھُس گژھان، أمِس چھُ باسان کہِ فلٲنۍ شخص چھُ مےٚ خلاف، فِستٲنۍ شخص چھُ مےٚ خلاف، چھُ آسان حظ پنٛنٮ۪ن رِشتہٕ دارَن سۭتۍ لڑایہِ کران، کرٛٮ۪کہٕ ناد کران، بَڑٕ عجیٖب و غریٖب سٹیٹ چھِ أمِس حظ آسان کہِ اَمہِ سۭتۍ چھِ أمۍ سٕنٛدۍ رِشتہٕ ژھٮ۪نان حظ۔ کیٛازِکہِ باقٕے یِم سٲری یِم رِشتہٕ دار چھِ، یِمَن سۭتۍ یہِ بُرٕ سلوٗک چھُ کران حظ، تِم چھِ أمِس دوٗر روزان، تِم چھِ أمِس کھوژان۔ پَنٕنۍ زَنان چھِس کھوژان، سۄ بِچٲر تہِ چھِ کُنہِ وقتہٕ مالیُن ژَلان، بَچہِ چھِ أمِس سٮ۪ٹھاہ کھوژان حظ۔ تہٕ أتھۍ سٹیٹَس چھِ أسۍ وَنان حظ مینیا۔ عام طور پے ییٚمِس شخصَس مینیا چھُ گژھان حظ، سُہ چھُ تیوٗتاہ یہِ حظ یہِ ڈینجرس بَنان باقیَن ہٕنٛدِ خٲطرٕ کہِ واریاہ پھِرِ چھُ أمِس شخصَس آسان حظ سایکیاٹرک ہسپتال ایڈمِٹ کَرُن۔ تہٕ تَتہِ ایڈمِٹ ییٚلہِ چھِ أمِس کَران، تَتہِ چھِ أمِس ہفتَس کھنٛڈَس تھاوان، أمِس چھُ پَتہٕ علاج شروٗع کَران، ییٚمہِ سۭتۍ کہِ علاج سۭتۍ، دوا سۭتۍ چھُ یہِ ہٮ۪کان اَکھ خۄشحال زِندگی گُزٲرِتھ حظ۔ تہٕ وۄنۍ گوٚو، دوا ییٚلہِ تہِ ترٛاوِ، أمِس منٛز چھِ یِم مینیِکۍ سِمپٹم یِوان، ڈِپریشنٕکۍ سِمپٹم یِوان۔ تہٕ بیٛاکھ چیٖز چھُ اَتھ بایپولر ڈِپریشنَس منٛز آسان حظ، یُس کہِ ییٚمہِ سۭتۍ کہِ تۄہہِ نَنہِ کہِ فرق کیٛاہ چھِ ڈِپریشنَس تہٕ بایپولر ڈِپریشنَس۔ وٕچھِو، ییٚلہِ اگر کٲنٛسہِ اِنسانَس منٛز ڈِپریشن آسہِ، تٔمِس ییٚلہِ تہِ اَکھ سایکایٹرسٹ یا ڈاکٹر اینٹی ڈِپریسنٹ دی، یعنی کہِ سۄ دوا پِل ییٚمہِ سۭتۍ کہِ ڈِپریشن چھُ ٹھیٖک گژھان، سُہ دی حظ، تہٕ تٔمۍ سُنٛد ڈِپریشن چھُ ہٮ۪وان دوٗر گژھُن۔ تہٕ مگر ییٚمِس منٛز وۄنۍ بایپولر ڈِپریشن آسہِ، تٔمِس زَن اگر دِمو یہِ ڈِپریشنُک دوا پھوٚل، تٔمِس منٛز چھُ حظ یہِ ڈِپریشن چھُنہٕ ژَلان کینٛہہ، بلکہِ أمِس منٛز چھِ ڈِپریشنٕکۍ سِمپٹم چھِ زیادٕ بَڑان۔ تہٕ تیُتُے یوت چھُنہٕ گژھان کینٛہہ، بلکہِ ییٚلہِ تہِ أمِس شخصَس اینٹی ڈِپریسنٹ دِمو، تَمہِ سۭتۍ چھُ ہٮ۪کان أمۍ سُنٛد یُس یہِ أنٛدرِم مینیا چھُ آسان حظ، یہِ چھُ نٮ۪بر نیران۔ یہِ مینیا یُس چھُ، یہِ چھُ یہِ حظ یہِ تازٕ ہیوٗ گژھان۔ تہٕ واریاہ پھِرِ اگر تۄہہِ وٕچھمُت آسہِ کہِ کینٛہَن بٮ۪مارَن منٛز یِم کہِ ڈِپریشنہٕ کہِ وجہ سۭتۍ سایکایٹرسٹس چھِ گژھان، سُہ پَتہٕ تِمَن ڈِپریشنُک دوا دی، اگر تۄہہِ باسیو کہِ گۄڈٕنیتھٕے فرق چھَس نہٕ گژھان کینٛہہ، سُہ چھُ بیٛاکھ اَکھ علامت آسان بایپولر ڈِپریشنُک۔ تہٕ اَکھ فرق چھَنہٕ بالکل گژھان کِہیٖنۍ، اَکھ ڈِپریشنُک دوا کھیوٚو، بیٛاکھ تہِ کھیوٚو، ترٛیٚیِم تہِ کھیوٚو، مگر أمِس منٛز چھَنہٕ فرق گژھان کینٛہہ۔ زانُن گژھِ کہِ أمۍ سُنٛد یہِ ڈِپریشن ما چھُ بایپولر ڈِپریشن، کیٛازِکہِ بایپولر ڈِپریشنَس چھُنہٕ یِوان حظ اینٹی ڈِپریسنَس سۭتۍ علاج کرنہٕ کینٛہہ، تَتھ چھُ بیٚیہِ قٕسمٕکۍ دوا آسان دِنۍ حظ۔ تہٕ سُہ ہیٚکہِ تۄہہِ پَنُن سایکایٹرسٹٕے ؤنِتھ۔ تٔمِس چھُ آسان شروٗع کَرُن موٗڈ سٹیبلایزر چھِ تَتھ وَنان حظ، یا بیٛاکھ اینٹی سایکاٹِک چھِ تَتھ وَنان۔ تہٕ تَتھ چھُ بیٚیہِ قٕسمُک دوا آسان۔ تہٕ پَتہٕ ییٚلہِ سُہ دوا چھُ حظ سُہ کم از کم 2 رٮ۪تَن کھٮ۪وان، تَمہِ پَتہٕ چھُ أمِس یہِ پَنُن سایکایٹرسٹ کُنہِ وقتہٕ اَکھ اینٹی ڈِپریسنٕچ پِل دِوان، مگر عام طور پے ہیٚکہِ نہٕ یہِ اینٹی ڈِپریسنٹ اوتُے کھٮ۪تھ کینٛہہ، أمِس چھُ پٮ۪وان زٕ یا ترٛےٚ دوا حظ پننہِ سٲرسٕے وُمرِ کھیٚنۍ۔ تہٕ یہِ چھُ اَکھ علامت آسان حظ اَمہِ بایپولر ڈِپریشنُک۔ ترٛیٚیِم چیٖز چھُ حظ آسان وٕنکیٚس، یہِ اوس بَڑٕ پرٛانہِ وقتہٕ أسۍ وٕچھان کہِ ییٚمِس منٛز یہِ بایپولر ڈِپریشن آسہِ ہے، تٔمۍ سُنٛد یہِ بایپولر تکلیٖف اوس تیوٗتاہ یہِ حظ یہِ زبردست آسان کہِ یہِ اِنسان اوس نوکری ترٛاوان، یہِ اوس نہٕ فنکشنل روزان حظ کینٛہہ۔ تہٕ یہِ اوس نہٕ ہٮ۪کان عیال تہِ پٲلِتھ کینٛہہ۔ مگر وۄنۍ چھُ وقت حظ بدلیومُت۔ وۄنۍ چھِ یِم تہِ وٕچھان چھِ، ساینس دان چھِ، ریسرچر چھِ، تِمو چھُ وٕچھمُت کہِ یُس یہِ بایپولر ڈِپریشن چھُ حظ، اَتھ تہِ چھُ یِتھ کٔنۍ بلڈ پریشر یا ڈایبیٖٹیٖزس چھُ آسان حظ، کٲنٛسہِ منٛز چھُ کم کم بلڈ پریشر آسٮ۪س، کم کم ڈایبیٖٹیٖز آسٮ۪س، تہٕ کٲنٛسہِ منٛز چھُ حظ واریاہ سیٖریَس ہاے بلڈ پریشر یا ڈایبیٖٹیٖز آسان۔ یِتھَے کٔنۍ چھُ یہِ بایپولر ڈِپریشن تہِ۔ تہٕ کینٛہَن منٛز چھُ حظ یہِ بایپولر ڈِپریشن سوٚت سوٚت آسان۔ اَتھ چھِ أسۍ پننہِ زبٲنۍ منٛز وَنان حظ بایپولر سپیکٹرم۔ سپیکٹرمُک مطلب گوٚو کہِ یہِ حظ چھُ اَکھ، مطلب یہِ چھُ اَکھ یِہوٚے، بوٗزتو، یِہوٚے بینڈ ہیوٗ آسان، یا مطلب اَتھ چھِ یہِ سپیکٹرم گوٚو حظ کہِ اَتھ چھِ قٕسٕم آسان۔ کٲنٛسہِ منٛز چھُ یہِ بایپولر آسان واریاہ کم، یہِ حظ یہِ سیٖریَس، تہٕ کٲنٛسہِ منٛز چھُ یہِ بایپولر آسان واریاہ زیادٕ سیٖریَس حظ۔ تہٕ ییٚمِس منٛز یہِ کم سیٖریَس چھُ بایپولر آسان حظ، سُہ چھُ کٲم کار تہِ ہٮ۪کان کٔرِتھ، عیال تہِ چھُ ہٮ۪کان، مگر أمِس منٛز چھِ سوٚتۍ سوٚتۍ کینٛہہ سِمپٹم آسان، تہٕ عام طور پے چھُنہٕ أمِس سایکیٹرک ہسپتال ایڈمِٹ کرنٕچ ضوٚرَتھ پٮ۪وان کینٛہہ۔ عام طور پے چھُ یہِ آوُٹ پیشنٹ علاج سۭتی ہٮ۪کان ٹھیٖک گٔژھِتھ۔ یہِ چھُ سایکایٹرسٹس وٕچھان، تھیرپسٹس وٕچھان، دوا ہن پَنٕنۍ کھٮ۪وان، پَنُن یہِ حظ ایٚکزرسایز کران، باقٕے تہِ چیٖز، تہٕ یہِ چھُ ہٮ۪کان حظ واریاہَس حدس تام نارمل زندگی گُزٲرِتھ۔ وۄنۍ گوٚو، ییٚمِس منٛز کہِ یہِ بَڑٕ سیٖریَس بایپولر ڈِپریشن چھُ آسان حظ، اکثر چھُ پٮ۪وان حظ سُہ ایڈمِٹ کرُن سایکیٹرک ہسپتالن منٛز، خاص طور سے ییٚمہِ وقتہٕ تٔمِس یہِ مینیُک یہِ اٹیک یی حظ یا مینیُک تکلیٖف یی۔ یُس یہِ مینیا چھُ حظ آسان، یہِ چھُنہٕ سُہ چیٖز کہِ کینٛہہ أکِس دۄہس روٗدُس، نہ۔ عام طور پے یُس یہِ مینیا چھُ آسان، یہِ چھُ ہفتہٕ وادن روزان حظ، رٮ۪تہٕ وادن، کُنہِ وقتہٕ ؤری وادن تہِ چھُ حظ روزان۔ تہٕ تَمہِ پتہٕ چھُ أمِس یہِ ڈِپریشنُک فیز یِوان، پتہٕ چھُ کانٛہہ فیز آسان یَتھ منٛز کہِ یہِ بالکل نارمل چھُ آسان۔ عام طور پے چھِ بایپولر ڈِپریشنس أسۍ حظ دۄن قٕسمن منٛز تقسیٖم کران۔ اکھ گوٚو بایپولر ڈِسآرڈر 1 یا اکھ چھِ تَتھ وَنان، سُہ گوٚو سیٖریَس بایپولر ڈِسآرڈر، تہٕ بیٛاکھ یَتھ أسۍ وَنان چھِ بایپولر ڈِسآرڈر 2 یا بایپولر ڈِپریشن ٹایپ 2۔ ٹایپ 2 یُس چھُ آسان، یہِ تہِ چھُ آسان حظ سیوٚد سیوٚد بایپولر ڈِپریشن۔ عام طور پے چھُنہٕ آسان یہِ شخص ہسپتال ایڈمِٹ کرُن لایق کینٛہہ۔ أمِس منٛز کیٛاہ چھُ گژھان؟ أمِس منٛز تہِ چھُ آسان حظ ڈِپریشن سٕنٛدۍ پیشنٹ سٕنٛدۍ پٲٹھی چھُ أمِس منٛز تہِ ڈِپریشن سِمپٹم گژھان۔ تہٕ وۄنۍ گوٚو، پننہِ وُمرِ منٛز چھُ أمِس کُنہِ وقتہٕ 3 دۄہن، 3 یا 4 دۄہن حظ چھُ أمِس آسان اکھ ہلکہٕ یِہوٚے مینیا ہیوٗ، یَتھ أسۍ وَنان چھِ ہایپومینیا۔ مینیا چھُ مطلب سُہ چھُنہٕ تیوٗتاہ سیٖریَس آسان کینٛہہ، یوٗتاہ مینیا چھُ آسان، یَتھ منٛز کہِ اِنسان واریاہ زیادٕ اگریسِو چھُ بَنان یا یِم آواز چھَس گژھان، پیرانویِڈ چھُ گژھان۔ مگر تَتھ ہایپومینیَس منٛز کیٛاہ چھُ گژھان حظ؟ سُہ چھُ بَس 4 دۄہَن أمِس یہِ روزان کہِ یِمَن 4 دۄہَن منٛز چھُ یہِ یا کَتھٕ کَرِ تیز تیز، واریاہ کَتھٕ کَرِ یا یِتھَے کٔنۍ حظ، مطلب واریاہ کٲم کَرِ، واریاہ حرکاتَن منٛز پَنُن پان مُلوث کَرِ، نیٚنٛدٕر تہِ یِیَس کَم، وۄنۍ گوٚو مینیِکۍ پٲٹھۍ نہٕ کینٛہہ، سُہ 1 یا 2 گٲنٛٹہٕ، نہ، راتَس کَرِ 3 یا 4 یا 5 گٲنٛٹہٕ نیٚنٛدٕر، تہٕ یہِ کَم نیٚنٛدٕر کٔرِتھ تہِ آسہِ أمِس دوٚیمہِ دۄہہٕ واریاہ زیادٕ اٮ۪نرجی آسان، تہٕ مگر حدس منٛز، کنٹرولس منٛز۔ تہٕ واریاہ پھِرِ کیٛاہ چھُ گژھان حظ کہِ ییٚمِس منٛز یہِ بایپولر ٹایپ 2 ڈِپریشن چھُ آسان، أمۍ سُنٛد یہِ ہایپومینیا یُس چھُ، یہِ چھَنہٕ پَے تہِ لگان، بلکہِ اَتھ ٹایمَس، یَتھ ٹایمَس أمِس ہایپومینیا چھُ آسان حظ، یہِ تہِ چھُ خۄش آسان تہٕ أمِس أنٛدۍ پٔکۍ بٲژ یِم چھِ آسان، تِم تہِ چھِ خۄش آسان۔ اِنسان چھُ یہِ تہِ وَنان کہِ واہ واہ، أمِس گٔے یِم 3-4 دۄہ حظ، یہِ چھُ بَڑٕ ایٚکٹِو چھُ، ایٚکزرسایز چھُ کَران، کٲم چھُ کَران، خۄش چھُ، کَتھ چھُ کَران، بٲژَن منٛز چھُ بیٚہان، گِنٛدان چھُ، تہٕ اِنسان چھُ دَپان کہِ کاش یہِ روزِ نا یُتھُے۔ تہٕ یہِ چھُ اَکھ جان سٹیٹ آسان حظ أمِس منٛز۔ تہٕ مگر پرٛابلِم چھِ آسان یہِ کہِ أمۍ سٕنٛز یہِ سٹیٹ یۄس چھِ، یہِ چھَنہٕ 4 دۄہ علاوٕ روزان حظ کینٛہہ۔ تہٕ تَمہِ پَتہٕ چھُ یہِ یا تہٕ واپَس نارمل، یہِ حظ یہِ حِسابَس منٛز یِوان، تہٕ یا چھُس کُنہِ وقتہٕ یہِ ڈِپریشن گژھان۔ یِم چھِنہٕ حظ اینٹی ڈِپریسنٹس رِسپانڈ کران کینٛہہ۔ یعنی کہِ اگر یِمن اینٹی ڈِپریسنٹ دِمو، یِمن چھَنہٕ تَمہِ سۭتۍ فرق گژھان حظ کینٛہہ، یِہُنٛد ڈِپریشن چھُ چالوٗ آسان۔ اس لیے چھِ تِمن لُکن ہٕنٛدِ خٲطرٕ، یِمن باسیو کہِ اکھ اینٹی ڈِپریسنٹ تہِ کھیوٚو، فرق تہِ گٔے نہٕ کِہیٖنۍ، دوٚیُم تہِ کھیوٚو، ترٛیٚیُم تہِ کھیٚیہِ، مےٚ نہ حظ چھَنہٕ فرقا گژھان کینٛہہ۔ تَمہِ وقتہٕ پَزِ تۄہہِ پنٛنِس ڈاکٹر صٲبَس، پنٛنِس سایکایٹرسٹس وَنُن کہِ میون ڈِپریشن چھا ڈِپریشنٕے کِنہٕ مےٚ چھُ بایپولر ڈِپریشن۔ تَتھ وقتَس ہیٚکہِ تۄہہِ حظ یہِ سایکایٹرسٹ یِم سوال پرٛژھِتھ تہٕ اِنٹروِو کٔرِتھ، تَمہِ ساتہٕ ہیٚکہِ سُہ تۄہہِ بدل قٕسمٕچ پِل دِتھ تہٕ تَتھ منٛز ہیٚکہِ تۄہہِ حظ واریاہ فرق گٔژھِتھ۔ تہٕ بہٕ بَناوٕ حظ بیٛاکھ اَکھ ویٖڈیو تہِ، چوٗنٛکہِ عام طور پے کیٛاہ چھُ گژھان حظ کہِ کینٛہہ باقٕے سایکیاٹرک بٮ۪مارِ چھِ آسان، یِمَن کہِ أسۍ کَنفیوٗز چھِ کَران بایپولر ڈِپریشنَس منٛز، یعنی کہِ تِہِنٛدۍ سِمپٹم یِم چھِ، تِم چھِ واریاہ زیادٕ حظ رَلان یَتھ بایپولر ڈِپریشنَس منٛز۔ تَتھ منٛز گوٚو اَکھ چھُ آسان، بوٗزمُت ما آسہِ تۄہہِ، ADHD، یَتھ چھِ أسۍ وَنان حظ اَٹٮ۪نشَن ڈیفِسِٹ ڈِس آرڈر۔ تَتھ منٛز تہِ یِم کینٛہہ سِمپٹم چھِ آسان، تِم چھِ واریاہ، یہِ حظ یِم رَلان اَتھ بایپولر ڈِپریشنَس منٛز۔ تہٕ بیٚیہِ لَٹہِ اَنہٕ بہٕ تۄہہِ حظ ویٖڈیو، یَتھ منٛز بہٕ کہِ تۄہہِ وَنہٕ کہِ اَسہِ کِتھ کٔنۍ تَرِ فِکرِ کہِ یِم سِمپٹم چھا بایپولر ڈِپریشن کِنہٕ یہِ چھُ ADHD۔ یا بیٛاکھ اَکھ ذہنی تکلیٖف چھُ، یَتھ أسۍ وَنان چھِ حظ بورڈر لاین پرسنیلٹی ڈِس آرڈر۔ تَتھ پٮ۪ٹھ اوس مےٚ واریاہ کال برونٛہہ ویٖڈیو بَنومُت حظ، یَتھ ویٖڈیوَس تَل چھِ مےٚ سۄ لِنک تہِ تھٲومٕژ، اگر تۄہہِ منٛز چھِ یَژھان کینٛہہ لُکھ تِم بوزٕنۍ۔ تہٕ تَتھ منٛز چھُ حظ آسان کہِ أکِس شخصَس چھُ آسان یہِ پرسنیلٹی ڈِس آرڈر، یَتھ وَنان چھِ بورڈر لاین پرسنیلٹی ڈِس آرڈر۔ تَتھ منٛز چھُ تٔمِس ڈِپریشن تہِ ہٮ۪کان گٔژھِتھ۔ تہٕ تَتھ منٛز چھِ کینٛہہ سِمپٹم آسان، یِم واریاہ زیادٕ چھِ رَلان اَتھ ہایپومینیَس یا مینیَس۔ تَتھ منٛز چھُ بورڈر لاین پرسنیلٹی ییٚمِس آسہِ، تٔمِس چھِ حظ یہِ موٗڈی چھُ آسان سُہ، تٔمِس چھُ شرارت پینتی کھسان حظ، سُہ چھُ بَڑٕ اِنسِکیور آسان، تہٕ بیٚیہِ تہِ کینٛہہ سِمپٹم چھِس آسان۔ واریاہ کینٛہہ پیشنٹ یِوان تہٕ تِمن چھِ أسۍ ٹرٛیٖٹ کَران حظ بایپولر ڈِس آرڈر، مگر پَتہٕ ییٚلہِ أسۍ تِمَن 5-6 رٮ۪تۍ چھُ اَسہِ نَنان کہِ أمِس بایپولر ڈِپریشن چھُنہٕ کینٛہہ، مگر أمِس حظ چھُ بورڈر لاین پٔرسنیلٹی ڈِس آرڈر۔ یِمَن دۄشوٕنی سایکیٹرک بٮ۪مارٮ۪ن چھُ حظ الگ قٕسمُک علاج آسان۔ عام طور پے بورڈر لاین پٔرسنیلٹی چھُنہٕ دَوہو سۭتۍ ٹھیٖک گژھان کینٛہہ، کُنہِ وقتہٕ چھُ پٮ۪وان دیُن اینٹی ڈِپریسنٹ، مگر عام علاج یُس، خاص علاج یُس بورڈر لاین پٔرسنیلٹی چھُ آسان، سُہ چھُ آسان حظ اَکہِ خاص قٕسمٕچ تھیرپی۔ تہٕ ییٚمِس بایپولر ڈِپریشن آسہِ، تٔمِس چھُ گۄڈٕ پٮ۪وان دوا ضروٗری کھیوٚن۔ ییٚلہِ یہِ دوا سۭتۍ تٔمۍ سٕنٛز اینٛزایٹی کم چھِ گژھان، ڈِپریشن تھوڑا ٹھیٖک چھُ گژھان، تَمہِ پَتہٕ چھِ تٔمِس تھیرپی حظ اثر کران۔ وۄنۍ گوٚو، أمِس شخصَس چھُ آسان گۄڈٕنیتھٕے سایکایٹرسٹَس نِش گژھُن، ڈایگنوز اَنُن تہٕ بیٚیہِ دوا کھیوٚن۔ وٕچھِو، ییٚتٮ۪ن چھُ یہِ زانُن ضروٗری حظ کہِ سٲنۍ یِم پیشنٹ چھِ یِوان حظ، تَتھ منٛز چھِ واریاہ پیشنٹ آسان بایپولر ڈِپریشن وٲلۍ، تہٕ تِمن منٛز چھِ کینٛہہ ڈاکٹر چھِ، انجینئر چھِ، ؤکیٖل چھِ، بلکہِ مےٚ چھِ حظ کینٛہہ واریاہ پیشنٹ یِم کہِ سٮ۪ٹھاہ بَڑٮ۪ن بَڑٮ۪ن عہدن پٮ۪ٹھ چھِ، یِمن کہِ یہِ بایپولر ڈِپریشن چھُ۔ عام طور پے چھُ آمُت وٕچھنہٕ کہِ یِمن منٛز بایپولر ڈِپریشن چھُ حظ، تِم چھِ ذہیٖن آسان، تِمن منٛز چھِ واریاہ قٲبلیت آسان تہٕ قوت تہِ چھکھ آسان، مگر ضروٗری چھُ آسان حظ یہِ علاج۔ تہٕ یِم تہِ یِم پیشنٹ چھِ مےٚ یِوان حظ، یِم چھِ پَنُن دوا لگاتار ٹایمَس پٮ۪ٹھ کھٮ۪وان۔ ییٚمہِ تہِ وقتہٕ سٹرٛٮ۪س بَڑیوکھ زِندگی منٛز، اگر یِمَن باسیو کہِ ڈِپریشن ہیوٚتُن واپَس یُن یا مےٚ ہیوٚتُن تیزر کَرُن، تَمہِ وقتہٕ چھِ یِم یکدم اَپوینٹمٮ۪نٛٹ اَنان تہٕ یِم چھِ اَسہِ وَنان حظ، "ڈاکٹر صٲب، مےٚ حظ باسیو کہِ مےٚ ہیوٚتُن شرارت کھسُن، میون تکلیٖف ہیوٚتُن تھوڑا سا واپَس یُن، کیٛازِکہِ مےٚ چھُ سٹرٛٮ۪س، نٔو نوکری چھَم یا خانٛدر کوٚرہوم یا کانٛہہ تبدیٖلی آیہِ میٛانہِ زِندگی منٛز، ییٚمہِ سۭتۍ کہِ میون سٹرٛٮ۪س بَڑیو تہٕ خبر میون یہِ تکلیٖف مےٚ ہیوٚتُن واپَس یُن۔" تہٕ تَمہِ وقتہٕ چھِ حظ أسۍ یِمَن پرٛیوینٹِو، یعنی کہِ اَمہِ برٛونٛہہ کہِ تکلیٖف بَڑِ، اَمہِ برٛونٛہٕے چھِ أسۍ اَتھ تدورُک کران حظ۔ دوا ڈوز تھوڑا بدلیو یا بیٛاکھ اَکھ دوا ترٛوو، کینٛہہ اینٹی اینٛزایٹی دِژ، بیٚیہِ چھِ أسۍ أمِس وَنان کہِ تھوڑا بہت کر آرام ژٕ، یا 2-4 دۄہ ہیٚچھ چھُٹی۔ ایٚگزرسایز چھِ أسۍ أمِس دِوان، کینٛہہ روزمرٕچ کینٛہہ تِم تدورُک، ییٚمہِ سۭتۍ کہِ أمۍ سُنٛد سٹرٛٮ۪س کم گژھِ تہٕ أمۍ سُنٛد یُس یہِ ذہنی توازُن چھُ، یہِ واپس یی حظ۔ تہٕ تِم لُکھ چھِ حظ بالکل پَنٕنۍ کٲم کار کران۔ ییٚتٮ۪ن یہِ وَنُن چھُ حظ ضروٗری کہِ بامبرُن چھُنہٕ کینٛہہ۔ اگر تۄہہِ منٛز چھِ یِم سِمپٹم حظ، بس فٹوفٹ کٔرِو نزدیٖکی سایکایٹرسٹس فون، اَپوینٹمٮ۪نٛٹ أنِو، تٔمِس ؤنِو یِم سِمپٹم، پَنُن دوا کھیٚیِو ٹایمَس پٮ۪ٹھ تہٕ تھیرپِسٹ تہِ ژھٲنٛڈِو، تٔمِس سۭتۍ تہِ کٔرِو کَتھ، کیٛازِکہِ ذہنی تکلیٖف آسُن چھُنہٕ سہل کَتھ آسان حظ کینٛہہ۔ تہٕ اَتھ زانُن کہِ بہٕ کیٛازِ چھُس یُتھ، بہٕ کیٛازِ زاس یُتھ، تہٕ اَتھ تِتھَے کٔنۍ علاج کَرُن، یِتھ کٔنۍ تُہۍ بلڈ پریشرَس چھِو کَران، زُکامَس چھِو کَران، تَپَس چھِو کَران، تہٕ یہِ زانُن کہِ مےٚ حظ چھُ یہِ ذہنی تکلیٖف چھُ مےٚ، کیمِکل اِمبیلنس چھےٚ مےٚ، اَتھ علاج کَرُن چھُ واریاہ ضروٗری۔ تہٕ چلو، اُمید چھَس کَران کہِ ییٚمہِ ویٖڈیو سۭتۍ میوٗل تۄہہِ کینٛہہ فٲیدٕ۔ چلو، پَنُن خیال تھٲوِو، سبسکرایب کٔرِو سٲنِس یَتھ چینلَس تہٕ سٲنِس انسٹاگرام تہٕ فیس بُکَس کٔرِو فالو۔ پَنُن خیال تھٲوِو، خدا حافظ۔